یہِ چھُ بوے اکھ حظ سومبورہ پُلوامس منٛز روزن وول۔ دۄن وقتن ہٕنٛز ژوٚٹ کماونہٕ خٲطرٕ چھُ یہِ نایہِ منٛز وسان تہٕ سیٚکھ کھالان تہٕ موٚزوٗرۍ کران، مشقت حظ کران۔ أمِس تہِ چھُکھ نہٕ بخشُم حظ کِہیٖنۍ، أمِس تہِ چھُکھ تھوٚمُت حظ نایہِ منٛز حظ سیرٕ کٔرِتھ حظ۔ اللہ تعالیٰ بچٲیِن۔ ییٚمہِ سۭتۍ حظ زُوَس تہِ چھُ أمِس حظ بِچارس حظ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک غریب شخص کے بارے میں۔ دوستو، لوگوں نے اس کے ساتھ کیا کیا ہے، جب آپ اس ویڈیو کو دیکھو گے، خدا کی قسم، آپ لوگوں کو رونا آئے گا۔ آپ لوگ ضرور یہ کہو گے کہ آج کل کے مسلمان جو ہے، وہ اتنے گر چکے ہیں کہ ان لوگوں کو ایک غریب شخص کی مزدوری بھی پسند نہیں ہوتی ہے۔ چلو دوستو، آپ اس ویڈیو میں دیکھ سکتے ہو آخر اس غریب کے ساتھ ان لوگوں نے کیا کیا ہے، اس کے بعد ہم بات کرتے ہیں۔ اللہ تعالیٰ کٔرِن کٲشرٮ۪ن لُکن ہٕنٛدِس حالس پٮ۪ٹھ حظ رحم۔ یہِ چھُ بوے اکھ حظ سومبورہ پُلوامس منٛز روزن وول۔ دۄن وقتن ہٕنٛز ژوٚٹ کماونہٕ خٲطرٕ چھُ یہِ نایہِ منٛز وسان تہٕ سیٚکھ کھالان تہٕ موٚزوٗرۍ کران، مشقت حظ کران۔ أمِس تہِ چھُکھ نہٕ بخشُم حظ کِہیٖنۍ، أمِس تہِ چھُکھ تھوٚمُت حظ نایہِ منٛز حظ سیرٕ کٔرِتھ حظ۔ اللہ تعالیٰ بچٲیِن۔ ییٚمہِ سۭتۍ حظ زُوَس تہِ چھُ أمِس حظ بِچارس حظ زکھ ووتمُت، روزگارس تہِ زکھ ووتمُت تہٕ عیال گوٚو حظ ٲسۍتھٕے حظ۔ اللہ تعالیٰ بچٲیِن۔ یِتھۍ واقعات ٲسِو تُہۍ ڈیلی بیسن پٮ۪ٹھ حظ سوشل میٖڈیاہس پٮ۪ٹھ حظ وٕچھان کہِ کِتھۍ لُکھ چھِ سانہِ کٔشیٖرِ منٛز حظ، یِم بے وجہ، بے کُنہِ مقصد حظ بیٚکِس بٲیِس حظ ہنٛگہٕ تہٕ منٛگہٕ حظ سحرٕ ذٔریعہٕ حظ نۄقصان چھِ واتناوان تٔمۍ سٕنٛدِس زُوَس، تٔمۍ سٕنٛدِس روزگارس حظ۔ اللہ تعالیٰ کٔرِن رحم سانٮ۪ن حالن پٮ۪ٹھ حظ۔ یہِ چھُ واقعہ ہمیشہ حظ تَمی سۭتۍ گژھان حظ۔ تِم لُکھ چھِ یِتھۍ حظ حرکت کران، یِمن حظ دِلس منٛز چھُ آسان بغض، حسد چھُ آسان ہنٛگہٕ تہٕ منٛگُک حظ۔ تِم چھِنہٕ یژھان بیٚکہِ سٕنٛز کامیٲبی چھِنہٕ تِمن حظ برداش حظ گژھان کِہیٖنۍ، بیٚکہِ سٕنٛز محنت چھِنہٕ تِمن حظ برداش گژھان کِہیٖنۍ، ییٚمہِ کہِ وجہ سۭتۍ حظ تِم شیطان سُنٛد سہارٕ نِتھ حظ بیٚکِس بٲیِس، مُسلمان بٲیِس حظ اَمہِ طریٖقہٕ حظ زکھ چھِ واتناوان، شیطٲنی طاقت استعمال کٔرِتھ حظ تٔمۍ سٕنٛدِس روزگارس، تٔمۍ سٕنٛدِس عیالس تہٕ تٔمۍ سٕنٛدِس زُوَس حظ چھِ زکھ واتناوان۔ اللہ تعالیٰ کٔرِن یِتھٮ۪ن لُکن حظ ہمیشہِ غرق کٔرِن یِتھٮ۪ن لُکن رب العالمین۔ یہِ گوٚو نایہِ والٮ۪ن ہُنٛد حال، ہا؟ یِم کیٛاہ کٲم کران بِچارٕ؟ سیوٚدُے کھَشوٕ نِش۔ مگر تازَے تازَے تھٲومٕژ۔ اَسہِ یہِ پھَکھ ووٚتھمُت۔ تازَے تازَے تھٲومٕژ بٔرِتھ یَتھ منٛز۔ پوٗرٕ کھَشوٕ نِش یِہوٚے۔ تہٕ اَتھ منٛز تٲویٖز بٔرِتھ ییٚکیٛاہ۔ پروردگارا رحم کر أمۍ سُنٛد ڈوٹھ خانَس أنِس۔ تَتھ سا تٲویٖز کھُلاو، اَتھ کیٛاہ چھُ لیکھِتھ؟ أمۍ سُنٛد خانَس أنِس ڈوٹھ۔ آبَس لگاوہا یہِ اَتہِ پٮ۪ٹھ۔ یہِ لگاو بٔٹھِس۔ یہِ نظر نایہِ والٮ۪ن ہُنٛد حال۔ تَتھ سا یہِ کھُلاو تٲویٖز۔ تُہۍ دِمَس تٲویٖز۔ گوٚو یَلہٕ یہِ۔ گوٚو یَلہٕ۔ یہِ چھُ ماہِ رمضان آز چلان۔ پروردگارا، ماہِ رمضان چھُ آز۔ اوہ، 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 اوہ۔ خدایا رحم کر۔ سامورا، سامورا، مُمکِن چھُ ڈیٹ 4 ٹُو 31 10 2023 تام۔ 4 ٹُو 30 4۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔